بُزرگن چھَنہٕ نِندٕر یِوان پتہٕ، تِم چھِ أتھۍ سۭتی گژھان ودان۔ کیٛاہ؟ اُمت ہسا دوٗرِ دیٖنہٕ نِش۔ پتہٕ روزِ مذہب یِہوٚے، مٲنۍ تو یِتھ کٲٹھۍ سُہ کٲنٛسہِ وَنان، "ژےٚ کیٛاہ مذہب چھُے؟" دَپان، "سُہ کۄس چھُ کرسچن، ژےٚ کیٛاہ چھُے؟" سُہ چھُ یہوٗدی۔ یِتھَے کٲٹھۍ مُسلمان آسہِ پننِس پانَس سۭتۍ مُسلمان، مگر باقٕے آسن سٲری کیٛاہ؟ ہی، تمام آسن ہی۔ بس یہِ آسہِ قوم اکھ، کیٛاہ آسہِ؟ قوم اکھ آسہِ۔ یِتھ کٲٹھۍ قومن چھِنہ الگ الگ ناو آسان، یِم چھِ پیشن گویی۔ فرمو، قرآن مجید آسہِ مُسلمان ہٕنٛدِ گرس منٛز، مگر تِمن آسہِ نہٕ پتہٕ یہِ پتہٕے، یہِ کۄس کِتاب چھِ۔ کیٛاہ؟ نہ، اکھ گوٚو، یہِ چھِ پتہ، یہِ چھُ قرآن مجید، پوٚرمُت چھُنہٕ کِہیٖنۍ، مگر یہِ چھَس پتہ، یہِ چھُ قرآن مجید۔ بُتھ چھٔلِتھ چھُس اَتھٕ لاگان یا احترام چھُس کران۔ مگر اکھ وقت واتہِ یَتھ اُمتس، اُمت کٮ۪ن جوانن آسہِ نہٕ پتہٕے یہِ کۄس کِتاب چھِ۔ لایبریری آسہِ، لایبریری منٛز چھِنہ پرٛانہِ کِتاب آسان، پرٛانہِ زمانچہِ کِتاب۔ آز چھِنہ فارسی کِتاب واریاہ لایبریری منٛز، چھا؟ پرن وول ہاوتن اکھا، ییٚمِس فارسی فِکرِ آسہِ تران، یُس پٔرِتھ ہیٚکہِ تہٕ پرنٲیِتھ ہیٚکہِ۔ پتہٕ آسن پانہٕ ؤنۍ کران مُسلمان جوان کتھٕ، أکِس بیٚیِس آسن ونان، "اسہِ چھِ لایبریری منٛز پرٛانہِ زمانٕچ کِتاب، جدٕ سٕنٛدِ وقتٕچ، مگر سۄ چھَنہٕ پتہٕے سۄ کِتاب چھےٚ کیٛاہ تہٕ سۄ کتھ زبٲنۍ منٛز چھِ، سۄ کتھ۔" یِتھ کٲٹھۍ اَسہِ سنسکرت چھُنہٕ فِکرِ تران کِہیٖنۍ، ما چھُ تران؟ نہ چھُ وۄتھنٕے۔ ہِندی چھُ کُنہِ حدس تام توتہِ واریاہو چھُ پوٚرمُت تہِ۔ تِمن چھُ آسان تِمن نیٚبرِمٮ۪ن گاڑٮ۪ن لیکھِتھ سُہ سنسکرت ہیوٗ، سُہ چھُنہٕ تران، تِمن ٹرکن آسان لیکھِتھ۔ گوٚو، تِمن آسہِ نہٕ یہِ تہِ پتہ کہِ یہِ کِتاب چھےٚ کۄس، یہِ کِتابٕے لیکھِتھ چھِ، اتھ منٛز لیکھِتھ کیٛاہ چھُ۔ تمہِ برونٛٹھ گژھن حالات، مسجد منٛز اژن کینٛہہ لُکھ نٮ۪ماز پرنہٕ خٲطرٕ، مگر جماعت پرن نہٕ کِہیٖنۍ۔ کیٛاہ سوال، کیٛازِ پرن نہٕ جماعت؟ فرمووُکھ، اکھ آسہِ دِوان بیٚیِس دَکہٕ، "ژٕ کھس برونٛٹھ کُن، ژٕ پرناو نٮ۪ماز۔" تٔمِس آسہِ نہٕ پانس یاد کِہیٖنۍ، سُہ آسہِ دِوان بیٚیِس دَکہٕ، "ژٕ کھس۔" نتیٖجہٕ نیرِ ییٚمِس دَکہٕ دِنۍ ہیوٚر کُنَتھ، "ژٕ کھس نٮ۪مازِ"، سُہ وَسہِ واپس، سُہ وَسہِ۔ ییٚلہِ نہٕ کٲنٛسہِ مون اِمامتٕے کَرٕنۍ، سٲری وَسن بۄن، پَتہٕ پَرن پانَس پانَس۔ کیٛاہ پَرن؟ أنٛدٕرۍ کِنۍ کیٛاہ پوٚرُکھ بوزان ما چھُ کانٛہہ؟ یِم چھِ علامتہٕ قیامتٕچ۔ سوال، تعلیٖم آسہِ نا؟ اَتھ حظ گٔژھ نا آسٕنۍ۔ انگوٗٹھا چھاپ آسہِ نہٕ کٕہٕنۍ، انگوٗٹھٕ آسہِ نہٕ کران۔ آز چھِنہ وُنہِ تہِ انگوٗٹھ کران؟ کران چھِ۔ أسۍ چھِنہ لیکھان نۄم نکاح حظ، نکاح کاکدن پٮ۪ٹھ پٮ۪وان لیکھُن ؤکیٖل کُس چھُ تہٕ گواہ کُس چھُ۔ وَلہٕ سا چاچا کر ژٕ دستخط، دَپان بہٕ نہ حظ چھُس دستخط کران، بہٕ چھُس کران انگوٗٹھ۔ گوٚو وُنہِ چھُ انگوٗٹھ وٲلۍ کیٛاہ؟ مگر کینٛہہ کال گژھِ یِمو منٛز آسہِ نہٕ، انگوٗٹھ والٮ۪و منٛز آسہِ نہٕ کٕہٕنۍ۔ کیٛازِ آسہِ نہٕ کٕہٕنۍ؟ نوٚو طبقہٕ یی نا، یِم آسن سٲری ایجوکیٹڈ۔ کیٛاہ آسن؟ ایجوکیٹڈ، یِمو آسہِ زبردست تعلیٖم کٔرمٕژ حٲصِل سٮ۪ٹھاہ۔ تہٕ نٮ۪ٹھ کُس کرِ؟ واریاہن جاین اوس آسان دیوارس لیکھِتھ، "نٮ۪ٹھ کرُن گال چھے۔" کیٛاہ؟ شرم، گال معنی پرُن لیکھُن مثال چھے۔ ہے انسان، ژٕ چھُکھ وُنہِ تہِ نٮ۪ٹھ کران، ژےٚ کیٛاہ رووُے؟ یہِ چھِ شرم چانہِ خٲطرٕ۔ ہے وۄنۍ کیٛاہ کرن، بُڈٕ چھِنہ، دوٚپ بُڈٕ تہِ أنِوکھ 4 بجہِ بٲگۍ۔ کٔژِ بجہِ؟ سٲنِس علاقس، میٲنِس لۄکچارس منٛز اوس، تٔمِس اوس تھوٚومُت ناو 4 بجہِ وُستٲنۍ جی۔ کیٛاہ؟ سُہ ٲس یِوان 4 بجہِ پرناونہِ کٕمن؟ ہُمن حظ، تعلیٖم بالغان حظ، تعلیٖم بالغان۔ پتہٕ ٲسِکھ دِوان کاپی تہِ تورے تہٕ پِنسل تہِ تورے۔ بُڈن حظ، لیکھِو سا تُہۍ۔ ہتا بُڈٕ کیٛاہ لیکھِ؟ دوٚپُس، توتہِ لیکھ، اگر محمد ایوب ناو چھُے، ژور رٕکھٕ، یہِ گوٚو ایم، زٕ رٕکھٕ تہٕ منٛزباگ اکھ رٕکھ گٔے اے۔ یہِ لیکھ ژٕ کم از کم ٲر بناو، ٲر۔ کیٛازِ؟ اَسہِ چھُ ہاوُن دُنیاہَس کہِ أسۍ چھِنہٕ اِلِٹریٹ کینٛہہ، أسۍ چھِنہٕ اَن پَڑھ کینٛہہ۔ اَن پَڑھی تہٕ جہالت کٔر اَسہِ دفن۔ کیٛاہ کٔر اَسہِ؟ سٲری پٔرۍمٕتۍ لیکھمٕتۍ۔ نٔو روشنی کیٛاہ؟ اَتھ پٮ۪ٹھ ٲس نظم لیٚچھمٕژ أکۍ حضرت خواجہ صٲبَن۔ چوٗنٛکہِ پانہٕ تہِ اوس بوٚڑ افسر روٗدمُت، پَتہٕ کٔرٕس اللہ تعالیٰ ہَن بُزرگی عطا۔ اَکھ زیٖٹھ نظم چھِ، تَتھ چھِ لیکھِتھ نئی روشنی۔ کیٛاہ؟ تہٕ تَتھ منٛز کیٛاہ چھُ لیکھِتھ؟ تیرا اے نئی روشنی منہ ہو کالا۔ کیٛاہ؟ تیرا اے نئی روشنی منہ ہو کالا، دلوں میں اندھیرا تو باہر اجالا۔ دلوں میں اندھیرا تو باہر، أنٛدرٕ چھُ اَنہِ گوٚٹ، کیٛاہ چھُ؟ نیٚبٕرۍ کِنۍ کیٛاہ چھُ؟ اُجالا چھُ نیٚبٕرۍ کِنۍ۔ اَنہِ گٔٹۍ کیٛازِ چھِ أنٛدرٕ کَنۍ؟ ایٖمانٕے گوٚو ختم۔ نعوذ باللہ من ذالک۔ اور سُہ محبت، سُہ خوف، تِم چیٖز مۄکلے سٲری۔ بہرحال، یہِ تہِ چھِ غنیٖمتھٕے۔ اگر کٲنٛسہِ یہِ تہِ یاد آسہِ کہِ قرآن شریٖف 30 سپارٕ، سورہ چھُ 114۔ پکان چھُ اُمت تُکنُے۔ او، وُنہِ تہِ چھُ کینٛہہ کینٛہہ۔ نہیں ہے ناامید اقبال اپنی کشت ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ ساسہٕ بٔدی نوجوان چھِ، ساسہٕ بٔدی مُلٲزِم چھِ، ساسہٕ بٔدی باپٲرۍ چھِ۔ قسم تھٲیِکھ، دوٚپُکھ، ژےٚ چھُتھا قرآن شریٖف پوٚرمُت؟ ژٕ چھُکھا ؤریَس منٛز کُنہِ اَکہِ لَٹہِ قرآن شریٖف مُژراوان؟ ژےٚ چھُے اَنٛزان تمنا گژھان کہِ بہٕ تہِ کَرٕ ہا زیارت اَتھ حضرتِ قرآنَس۔ مول موج تہِ چھُ زبردست پٮ۪ٹھَے مَتان شُرِس۔ اگر کانٛہہ شُر ذرا سا دیٖنَس کُن آو، أمِس چھِ پریشٲنی گژھان۔ زٕ دۄہ برونٛٹھ کوٚر مےٚ فون أکۍ جوانَن، دوٚپُن، بہٕ حظ چھُس ہفتَس آسان گَرِ، راتھ دۄہ پَران۔ وۄنۍ گٔیو أسۍ مسجد منٛز، تَتہِ اوس گشت، کیٛاہ اوس؟ شام پٮ۪ٹھ خۄفتَن تام۔ تہٕ گَرِکیو ٲس تھٲومٕژ أنٛدرۍ کِنۍ کُنڈی نیٚبرِمِس گیٹَس۔ مےٚ کَرے فون وون، مگر تِمو دیُت نہٕ اَندَر اَژنہٕ۔ دوٚپُن، یور نہٕ کینٛہہ۔ کیٛاہ؟ جُرُم کیٛاہ کوٚرُن؟ جُرُم کوٚرُن یہِ کہِ أکِس گٲنٛٹَس کیٛازِ گوٚکھ ژٕ غٲب؟ تہٕ بہٕ اوسُس مسجدِ منٛز، تَتہِ ٲس دیٖنی کَتھ چَلان۔ باقٕے اوس ہفتہٕ کِس ہفتَس چھُس آسان راتھ دۄہ۔ کتابوں کا کیڑا چھُم بنیومُت، اکھ گٲنٛٹہٕ دِنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ تہِ۔ مول موجی ییٚلہِ یُتھ آسہِ تہٕ اولادَس منٛز کَتہِ یی دیٖن؟ سُہ واقعہ چھُ مےٚ تۄہہِ ووٚنمُت واریاہ لَٹہِ۔ مےٚ کَریو أکۍ ڈاکٹر صٲبَن فون، دوٚپُن، مےٚ چھِ کینٛہہ مسلہٕ مسٲیِل۔ مےٚ دوٚپُس، پرٛژھ فونَس پٮ۪ٹھٕے، یوٗت دوٗر کَتہِ یِکھ؟ واریاہ دوٗرِ پٮ۪ٹھ۔ دوٚپُن، نہ، بہٕ یِمہٕ اوٗرۍ۔ مےٚ دوٚپُس، ہے، میٛانٮ۪ن چشمَن پٮ۪ٹھ وَلہٕ۔ بہٕ ما زانہٕ ہن، وُچھمُتُے اوسُم نہٕ۔ بہرحال آو اَکہِ دۄہ یہِ۔ علاج سلیک کوٚر۔ مےٚ دوٚپُس، محترم، کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ جوانٕے اوس۔ دوٚپُن، بہٕ آس فلٲنۍ علاقہٕ پٮ۪ٹھ، فلٲنۍ ڈاکٹر صٲب۔ مےٚ دوٚپُس، آ۔ مےٚ دوٚپُس، پیوٚو مےٚ یاد، ژےٚ اوسُتھ مےٚ فون کوٚرمُت کینٛہہ دۄہ برونٛٹھ۔ مےٚ دوٚپُس، وَن سا، کیٛاہ مسلہٕ اوسُے؟ اکرام احترام تہِ کوٚر، مہمان اوس، دوٗرِ پٮ۪ٹھ اوس آمُت، چایہِ کپ چونا کیٛاہ تہٕ۔ دوٚپُن، نہ، مےٚ چھِ کَرٕنۍ الگ کَتھ تنہٲیی منٛز۔ مےٚ دوٚپُس، چلو ٹھیٖک چھُ۔ اَتہِ ٲسۍ کینٛہہ مہمان، یِم تہِ درٛاے، طلبہ ٲسۍ سبق پَران، یِم تہِ درٛاے، وۄنۍ چھُ سُہ تہٕ بٕے یوت۔ مےٚ دوٚپُس، وَن سا ڈاکٹر صٲب، کیٛاہ چھُے ژےٚ پرٛژھُن؟ دوٚپُن، مےٚ حظ چھُ پرٛژھُن اللہ تعالیٰ ہَس مُتعلِق، یعنی خۄدایَس مُتعلِق۔ مےٚ دوٚپُس، کیٛاہ چھُے پرٛژھُن ژےٚ تٔمِس مُتعلِق؟ دوٚپُن، خۄداے چھا کِنہٕ نہٕ؟ چھا کِنہٕ نہٕ؟ مےٚ دوٚپُس، خۄداے چھُ۔ بہرحال، أمِس سۭتۍ گٔے زیٖٹھ کَتھ۔ یہِ چھُنہٕ خۄداے سٕنٛدِ وجوٗدُک قٲیِل کِہیٖنۍ۔ سبحان اللہ۔ أسۍ چھِ، بَناوَن وول چھُنہٕ کِہیٖنۍ۔ سون بَناوَن وول چھُنہٕ۔ أسۍ نے مَس وال ہٮ۪کو پانہٕ بَنٲیِتھ۔ اگر دَنٛد نیٖرِتھ ژَلہِ، کُس لاگہِ بیٛاکھ دَنٛد؟ یِم چھِ أچھ، أنٛدٕرۍ کِنۍ چھُ أچھَن ہُنٛد کارخانہٕ۔ یہِ کٔمۍ بَنوو؟ ہنٛگہٕ تہٕ منٛگَے کَتہِ بَنہِ اِنسان؟ ہنٛگہٕ تہٕ منٛگہٕ نے چیٖنی پیٛالہٕ بَنہِ نہٕ، کھرٛاوٕڑ کھۄر نے ہنٛگہٕ تہٕ منٛگہٕ بَنہِ نہٕ، چمچہٕ نے پانَے بَنیو نہٕ زانٛہہ، بجلی بٔتۍ نے زانٛہہ بَنے، پَتٕج تہٕ ژٲنٛگِج نے پانَے بَنہِ نہٕ۔ یُتھ حضرتِ اِنسان ہاوُن تہٕ باوُن لایق۔ کمپیوٗٹر نے پانَے بَنیو، یہِ کمپیوٗٹر کِتھ کٲٹھۍ بَنہِ پانَے، یُس نہٕ دٮ۪ماغَس منٛز چھُ؟ اَمہِ پَتہٕ کوٚر قرآنِ پاکَس پٮ۪ٹھ أمِس سۭتۍ کلام، یُس نہٕ خۄدایسٕے مانہِ تہٕ قرآنِ پاکَس کیٛاہ مانہِ۔ اَمہِ پَتہٕ گٔے کَتھ حضرت رسول اللہ صلی اللہ علیہ وسلم مُتعلِق۔ اَتہِ تہِ گٔے أمِس ژھۄپَے، نہ چھُ خۄدایَس سُنٛد أمِس یقیٖن، نہ قرآنِ مجیٖدُک۔ مےٚ دوٚپُس، ڈاکٹر صٲب۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، تۄہہِ چھُو علم پوٚرمُت واریاہ۔ برونٛٹھ ٲسۍ وَنان، العلم علمان۔ کیٛاہ؟ پرٛٲنۍ ٲسۍ مانان دۄن علم، ترٛیٚیِم علم اوسُے نہٕ، ترٛیٚیِم علم نہ۔ تِم ٲسۍ نہٕ سُہ علم نِوان مُجرا کینٛہہ۔ آز چھِ واریاہ علوم۔ العلم علمان، علم الادیان، علم الابدان۔ علم الادیان، ابدان۔ ابدان گوٚو بدنُک جمع۔ پرٛانہِ زمانہٕ ٲسۍ مانان زٕ علم دُنیاہَس منٛز، دیٖنُک علم تہٕ بدنُک علم۔ کیٛاہ؟ دیٖنُک علم تہٕ بدنُک علم۔ چنانچہ پرٛٲنۍ بُزرگ علماء ٲسۍ آسان واریاہ حکیٖم تہِ۔ کیٛاہ ٲسۍ آسان؟ تِم یِتھ کٲٹھۍ علم الادیان ٲسۍ پران، تِتھٕے کٲٹھۍ ٲسۍ پران علم الابدان تہِ۔ تِم ٲسۍ پران کہِ اِنسانَس منٛز کَتھ دٲدِس کیٛاہ علاج چھُ، اَمِکۍ اسباب کیٛاہ چھِ، کیٛاہ اسباب۔ یہِ اوس یِوان علم ماننہٕ۔ اَمہِ علاوٕ ٲسۍ نہٕ مانان علم کِہیٖنۍ۔ مثلاً، لِونہِ بناونہِ، دٲج بناوٕنۍ، ٹۄنٛگُر بناوُن، کھرٛاوہُر بناوُن، پتٕج وونٕنۍ، یِم چیٖز ٲسۍ نہٕ تِم علم مانان کینٛہہ، یِم ٲسۍ وَنان ہُنر۔ کیٛاہ؟ چلو، وٕنکیٚس چھِ وۄنۍ باقٕے علم تہِ، کمپیوٗٹر تہِ چھُ، کیٛاہ کیٛاہ چیٖز چھِ۔ مےٚ دوٚپُس، ڈاکٹر صٲب، ژےٚ گٔژھٕے واریاہ معرفت آسٕنۍ اللہ تعالیٰ سٕنٛز۔ وجہ کیٛاہ چھُ؟ یُس اِنسان یوٗتاہ غور کرِ مخلوٗقس پٮ۪ٹھ، کیٛاہ؟ کس پٮ۪ٹھ کرِ؟ تیوٗتاہ گژھِ تٔمِس عظمت یِنۍ پروردگار سٕنٛز دِلس منٛز۔ کہِ ییٚلہِ مخلوٗق یُتھ چھُ، خالق کیُتھ آسہِ؟ مخلوٗق ییٚلہِ یُتھ چھُ تہٕ خالق کیُتھ چھُ آسہِ؟ کۭژاہ مخلوٗق چھِ۔ برونٛٹھ اوس یِوان کمٕے بوزنہٕ، آز چھُ واریاہ یِوان بوزنہٕ۔ بہٕ گوس اوترٕ أکِس علاقس، سُہ چھُ دُنیا نِش علیحدٕ۔ کیٛاہ چھُ؟ یعنی باسان چھُ دُنیا نِش چھُ علیحدٕ۔ چھُ یہِ کہِ وُنہِ چھَنہٕ تور سڑک گٔمٕژ کِہیٖنۍ۔ لمن لٕسن چھِ یِم سومو وومو لمن لمن اگر پوٚک تہٕ لمن لمن۔ دوٗر چھُنہٕ کِہیٖنۍ۔ بانہالہِ پٮ۪ٹھ چھِ 40 کِلوٗمیٖٹر توٚتام، مگر چھُ پہاڑ۔ پہاڑن چھُ کھسُن، پتہٕ چھُ پہاڑن وسُن تہٕ پتہٕ چھُ پہاڑن منٛز باگ بستی۔ عجیٖب معاملہٕ چھُ تہٕ ہوٗن چھُنہٕ تتہِ اکھ تہِ۔ کیٛاہ؟ ٹوٹل چھُنہٕ تتہِ کٕہٕنۍ ہوٗن۔ تور چھُنہٕ ہوٗن گوٚمتُے، تور کتہِ گژھِ ہے ہوٗن؟ ییٚلہِ نہٕ گوٚوُے، تتہِ چھُیی نہٕ ہوٗن کانٛہہ۔ بیٚیہِ تہِ ما آسہِ کانٛہہ وجہ، تہِ زانان اللہ تعالیٰ۔ سۄے پرٛانہِ زمانٕچ زندگی۔ کۄس؟ پرانے زمانے کی زندگی۔ یہِ تتٮ۪ن وۄپدان تی کھٮ۪وان۔ وۄنۍ چھُ تھوڑا یِم سکوٗل وکوٗل تہِ بنے۔ بہرحال، تتہِ چھُ ترٛاوان انسان نظر، خدایا چٲنۍ قۄدرت، پہاڑ کیٛاہ چھُ، جنگلات کیٛاہ چھُ۔ مےٚ دوٚپ تِمن، ونٛدس منٛز کوتاہ شیٖن پیوان بستی منٛز؟ دوٚپُکھ، 10 فُٹہٕ۔ کٔژ؟ یعنی ییٚلہِ پیٚیہِ 10 فُٹہٕ پیوٚن۔ پتہٕ ییٚلہِ سمہِ تہٕ یہِ سمہِ زیادٕ، 15 فُٹہٕ تہِ ہیٚکن گٔژھِتھ۔ مکان گژھان غٲب۔ مےٚ دوٚپُکھ، پاور؟ دوٚپُکھ، پاور یِوان چھُ پانٛژِ رٮ۪تہِ۔ کٔژِ رٮ۪تہِ؟ اگر نومبرس منٛز شیٖن پیوٚو تہٕ گوٚو پاور۔ اگر دسمبرس منٛز پیوٚو تہٕ پتہٕ ییٚلہِ اپریلس منٛز شیٖن ویٖن مۄکلہِ سورُے۔ مےٚ دوٚپُکھ، آب؟ دوٚپُکھ، آب چھُ تیوٗتاہ یتھ نہٕ کانٛہہ انداز چھُ۔ چھُ کتہِ؟ قدمس قدمس پٮ۪ٹھ چھُ ناگ۔ کیٛاہ چھُ؟ یوٗتاہ تھزر چھُ، یِم ناگ کپٲرۍ چھِ نیران؟ بہرحال، مخلوٗق، مخلوٗقس پٮ۪ٹھ کرِ غور انسان، اتی ترٮ۪س فکرِ سون خالق تہٕ مالک چھا کِنہٕ نہٕ۔ توے ٲسۍ واریاہ پتہٕ زُنہٕ گاش ٲسۍ آسان وٕچھان زوٗنہِ، اَتہِ ٲس وَدان کرٛٮ۪کھ اَتھ ژَلان نیٖرِتھ۔ اے پروردگار، زوٗن ییٚلہِ یِژھ چھِ تہٕ ژٕ کیُتھ آسَکھ؟ ہاں، زوٗن ییٚلہِ یِژھ چھِ تہٕ چھِ مولانا روم فرماوان رحمتہ اللہ، اے دل این قمر خوشتر یا کہ قمر سازد۔ اے دل، مےٚ وَن تہٕ، یہِ زوٗن چھا زیادٕ پرٛزلوٕنۍ، نَپہٕ نَپہٕ کران تہٕ نوٗران، نوٗرٲنی، کِنہٕ سُہ پروردگار ییٚمۍ زوٗن بنٲومٕژ چھِ؟ کُس آسہِ؟ ییٚلہِ مخلوٗقس یُتھ نوٗر چھُ تہٕ خالقس کیُتھ آسہِ؟ اللہ نور السماوات والارض، مثل نورہ کمشکاة فیہا مصباح، المصباح فی زجاجہ۔ اے دل این شکر خوشتر یا کہ شکر سازد۔ اے دل، مےٚ وَن تہٕ، یہِ ماچھ چھا زیادٕ مۄدُر تہٕ میوٗٹھ کِنہٕ تٔمۍ سُنٛد نامہِ مُبارک، ییٚمۍ یہِ ماچھ بنوو؟ ماچھ ما بنہِ پانے؟ ماچھ کتہِ بنہِ پانے؟ تٔمِس چھُکھ تھوٚمتُے ناو ماچھ تُلُر۔ کیٛاہ؟ نحل۔ قرآنِ مجیدس منٛز اکھ سورہ شریفٕے، تتھ چھُ ناوٕے سورہ نحل، تتھ منٛز چھُ ماچھ تُلرِ ہُنٛد تذکرٕ۔ ییٚلہِ تُہُنٛد نظام وٕچھان چھُ، ماچھ تُلرِ ہُنٛد نظام، عقل چھِ حٲران گژھان۔ تُہُنٛد علم چھُ الگ، بیٚیہِ ساینس، کہ شہد کی مکھی یہِ کِتھ کٲٹھۍ چھِ زندگی گُزاران۔ حضرت غلام حبیب صٲب رحمتہ اللہ علیہ، تھدِ پایِکۍ عالم، تھدِ پایِکۍ بُزرگ، بڑٮ۪ن اولیاہن منٛز چھُ یِہُنٛد شُمار۔ تِمو فرموو اَکہِ دۄہ پننٮ۪ن شٲگِردن، فرمووُکھ، بہٕ گژھٕ چِڑیا گھر۔ کوٚت؟ نوٗرِ بٲطِن تہِ کیٛاہ اوس؟ کِتابہِ منٛز چھُ لیکھِتھ، حیاتِ حبیبس منٛز، مدرسٕکۍ طٲلبہِ علمن پٔر اَکہِ دۄہ بانگ، پٔرٕن بانگ، اصل بانگ پٔرٕن۔ حضرتو فرمووُکھ، اس طالب علم کو بلاؤ۔ ییٚمۍ یہِ بانگ پٔر، سُہ أنِوُن۔ اوٚنُکھ ہے۔ فرموس، سلام کلام کرن، بیٹے، آپ نے اذان دے دی؟ آپ نے اذان دی؟ جی حضرت، میں نے دی۔ تٔمِس ٲس پتہ حضرت گژھِ وۄنۍ خۄش، انعام تہِ ما دِنۍ، کیٛازِ آواز چھَم بڑٕ بہتریٖن۔ فرموس، بے وضو دے دی؟ بے وضو دی؟ ہاں، حضرت، غلطی ہو گئی، بے وضو دے دی۔ دوٚپنَس، "بُتھ چھَلنَے پٔرتھا بانٛگ؟" کیٛاہ؟ دوٚپنَس، "بُتھ چھَلنَے پٔر۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "ژیر اوس گوٚمُت۔" کیٛاہ اوس؟ مطلب، ییٖتِس کالَس بُتھ چھَل، تیٖتِس کالَس مۄکلہِ وقت۔ فرموس، "آپ کی اذان میں انوارات نہیں تھے۔" کیٛاہ؟ آپ کی اذان میں، چانہِ بانگہِ منٛز ٲسۍ نہٕ انوارات کِہیٖنۍ۔ یعنی یِم انوارات بانگہِ منٛز آسان چھِ، بانگ بوزنہٕ سۭتۍ یۄس مےٚ کیفیت أنٛدرٕ گژھان چھِ، سۄ کیفیت گٔے نہٕ مےٚ وٕنکیٚس کِہیٖنۍ۔ مےٚ لوٚگو انداز کہِ اَتھ چھِ کٔمی روٗزمٕژ۔ اور ژےٚ پوٚرُتھ بے وضوٗ بانگ؟ دوٚپُن، "بِلکُل پٔرٕم حظ۔" دوٚپنَس، "ہتہٕ حظ بہٕ چھُسے معٲفی منٛگان، آیندٕ پَرٕ نہٕ کِہیٖنۍ۔" اتقوا من فراسة المؤمن فإنه ينظر بنور الله۔ لوٗکو، کھوٗژِو مومِن سٕنٛدِس فراستس، سُہ چھُ وٕچھان نوٗرِ خۄدایہِ سۭتۍ۔ کیٛاہ؟ علمِ غٲب گوٚو الگ، کشف کرامات گوٚو الگ۔ بہرحال، أمی صاحبن ووٚن، "مےٚ نِیِو چِڑیا گھر۔" کوٚت؟ ٹھیٖک، نیوٗکھ چِڑیا گھر۔ دوٚپُن، "بہٕ ہسا وٕچھان سٕہہ۔" کُس وٕچھان؟ بیٚیہِ وٕچھان مور۔ یِمے زٕے۔ بہرحال نیوٗکھ سٕہس برونٛٹھ کَنہِ۔ سٕہہ چھُ پنجرس منٛز۔ وٕچھان چھِ سٕہس۔ وٕچھان چھِ سٕہس۔ چھِ ودان، کیٛاہ چھِ؟ کہِ سٕہہ ما، ساروی چھُنہٕ آسان سٕہہ وٕچھمُت کینٛہہ، ما چھُ آسان؟ بیٚیہِ تہِ سُہ بوٚڑ سٕہہ، پادر سٕہہ، بیٚیہِ ییٚلہِ سُہ برونٛٹھ کَنہِ آسہِ۔ گُتُل ووٚدُکھ اَتہِ، وٕچھان چھِ سٕہس چھِ ودان۔ وۄنۍ ما لٔگۍ ہُمن پتہ سارنٕے کیٛاہ چھُ ودان؟ فرمووُکھ، وٕچھِو جلال کیٛاہ چھُس، کٔمِس؟ جلال کیٛاہ چھُس؟ یہِ چھُ مخلوٗق، یہِ کیٛاہ چھُ؟ خالقس کیُتھ جلال آسہِ؟ خالقس کیُتھ؟ مخلوٗقس یُتھ جلال نہ چھُسا کِنہٕ نہٕ؟ أسۍ ٲسۍ اوترٕ أکِس جایہِ، اَسہِ گوٚو ژیر حظ۔ أسۍ ہیٚکۍ نہٕ وٲتِتھ کِہیٖنۍ، سڑک ٲس واریاہ خراب، واریاہ ژیر گوٚو۔ شام پوٚرُکھ اَسہِ جنگلس منٛز، پہاڑ کِس تینتٲلِس پٮ۪ٹھ۔ بہرحال، اَسہِ پوٚر شام تٔتی، باوضوٗ ٲسۍ أسۍ۔ تَتہِ اوس نہٕ آب واب کِہیٖنۍ، اَنہِ گٔٹۍ گٔے أتھۍ سۭتۍ۔ رَژھ کھنٛڈ اوس ژیر پَہَن تہِ گوٚمُت، 10، 15، 20 مِنَٹ شامَس۔ دوٚپُکھ، ییٚتہِ چھِ آسان جنگلی جانور۔ کیٛاہ چھِ آسان؟ أسۍ چھِ بِلکُل پہاڑ کِس ٹاپَس پٮ۪ٹھ، تَمہِ پَتہٕ چھُ بۄن وَسُن، بۄن وَسُن، گاڑِ منٛزٕے ٲسۍ۔ أسۍ کھوٗژۍ، کیٛاہ؟ یِمو دوٚپ، "چایہِ کپ تہِ چٮ۪مو ییٚتھی۔" سۭتۍ اوس تُلمُت چایہِ کپ۔ دوٚپُس، "ہے، جلدی جلدی چیٚیِو، نظر تھٲیِو دٔچھُن کھووُر، کیٛاہ تھٲیِو؟ کانٛہہ ما یی؟" چھُنہ کھوژان اِنسان أمِس؟ بہرحال آو نہٕ کانٛہہ۔ نٮ۪ماز مۄکلٲو پٔرِتھ تہٕ کھٔتۍ گاڑِ تہٕ گٔے یوٚت پَتہٕ یوٚت گژھُن اوس۔ ژیٖرۍ وٲتۍ تور۔ شام بجایہِ کوٚر پَتہٕ بیان شروٗع 9:30۔ کٔژِ؟ لُکھ تہِ ٲسۍ، تِمو مون نہٕ نیرُن، تِم ٲسۍ بِہِتھ تہٕ تِم ٲسۍ پرٛاران۔ تیٖتِس کالَس کوٚر باقیو سۭتۍ بیان۔ نَتہٕ پیوٚکھ، ہے، وۄنۍ کَرٕ بہٕ دُعا یوت، تِمو مون نہٕ کِہیٖنۍ۔ چلو ٹھیٖک چھُ، ییٚلہِ تُہۍ دَپان چھِو بوزناوہوس۔ 9:30 کوٚر شروٗع، 10:30 تام۔ کٔژَن؟ 10:30 تام۔ گوٚو أسۍ کھوٗژۍ، یَپٲرۍ گوٚژھ نہٕ کانٛہہ جنٛگلی جانور۔ تہٕ حضرت غلام حبیب صٲب رحمتہ اللہ علیہ سٮ۪ٹھاہ ووٚدُکھ، فرمووُکھ، جلال کیٛاہ چھُس، کٔمِس؟ سٕہس۔ سُہ اوس نہ برونٛٹھ کَنہِ پادر سٕہہ۔ پتہٕ گٔے، دوٚپُن، بہٕ وٕچھن مور۔ کُس وٕچھن؟ وٕچھُکھ مور تہِ گنٹس کھنڈس، تتہِ تہِ ووٚدُکھ سٮ۪ٹھاہ۔ وٕچھان کٔمِس چھُ؟ مورس۔ اَدٕ تیٚلہِ لگٲیِو انداز پنٕنۍ، مور کیُتھ چھُ آسان۔ مُمکِن چھُ ساروی آسہِ نہٕ برونٛٹھ کنہِ مور وٕچھمُت کینٛہہ۔ آز چھُ موبایلس منٛز آسنٕے۔ وۄنۍ کُجا برونٛٹھ کنہِ وٕچھُن تہٕ کُجا موبایلس منٛز، اتھ چھِ آسمان زٔمیٖن فرق۔ تیٚلہِ چھُنہ اِنسان خانہ کعبہ وٕچھان موبایلس منٛز تہِ۔ تٔمِس کۄس کیفیت گژھِ طٲری؟ کِہیٖنۍ۔ ییٚلہِ اصل کعبہٕ برونٛٹھ کنہِ آسٮ۪س، ادٕ ترٮ۪س فِکرِ کعبہٕ گوٚو کیٛاہ۔ ییٚلہِ نٹھ وۄتھٮ۪س تہٕ کرٛٮ۪کہٕ ژلنس نیٖرِتھ۔ بہرحال مور وٕچھُکھ، تتہِ تہِ ووٚدُکھ گٲنٛٹہ۔ وٕچھان چھِ، فرمووُکھ، جمال کیٛاہ چھُس؟ کیٛاہ؟ کٔمِس؟ جمال کیٛاہ گوٚو؟ خوٗبصوٗرتی حظ۔ فرموو، ییٚلہِ مخلوٗقس یُتھ جمال چھُ، خالقس کیُتھ جمال آسہِ۔ ہاں۔ اس لیے مخلوٗقس پٮ۪ٹھ کرِ انسان غور۔ اگر انسان انسانس پٮ۪ٹھ کرِ نا غور، حٲران گژھٮ۪س عقل۔ کِتھ کٲٹھۍ چھُ پروردگار أکِس انسانس منٛز بیٛاکھ انسان پٲدٕ کران؟ چھُنہ؟ ماجہِ ہٕنٛدِس شِکمس منٛز کِتھ کٲٹھۍ چھُ اللہ تعالیٰ بیٛاکھ انسان بناوان؟ تٔمِس تہِ چھِ نرِ، تٔمِس تہِ چھِ زنٛگہٕ، تٔمِس تہِ چھُ کلہٕ، تٔمِس تہِ چھِ أچھ، تٔمِس تہِ چھِ نس، تٔمِس تِم أنٛدرِم تِم سٲری آرگنز چھِس۔ وجوٗدس منٛز چھُ وجوٗد۔ کیٛاہ چھُ؟ ہاں؟ کیٛاہ چھُ؟ اللہ اکبر۔ توے اوس اکھ بُزرگ فرماوان، "کبھی نظر میں جمال تیرا، کبھی نظر میں جلال تیرا، بس اب دل اور خیال تیرا، وہاں سے کسی کا گزر نہیں۔" خلاصہٕ چھُ یہِ کہِ ییٖژ مخلوٗق چھِ بنٲومٕژ اللہ تعالیٰ ہن، یہِ کتہِ بنے پانے؟ اتھ چھُ خالق و مالک۔ تہٕ یُس یہِ ڈاکٹری علم چھُ، اتھ منٛز چھِ 5 ؤری لگان پرنس، بیٚیہِ چھِ تمہِ برونٛٹھ تہِ آسان لڑکو ساینس پوٚرمُت۔ یِم یِتھ کٲٹھۍ سُہ یَژھناوان ٲسۍ نا برونٛٹھ سُہ ییر حض، ماجہِ بیٚنہِ آسہٕ نا ییر یَژھناوان، پَتہٕ اوس نہٕ سُہ الگ الگ گژھان۔ یِتھَے کٲٹھۍ چھِ یِمَن پٮ۪وان پَرُن اَکھ اَکھ تان اِنسان سُنٛد الگ۔ أچھ ہُنٛد علم چھُ الگ، وۄنۍ چھُ آسان یِمو سورُے پوٚرمُت، چھُنا آسان پوٚرمُت سورُے پَران، مگر پَتہٕ چھِ کَران یِم PG کُنہِ أکِس تانَس منٛز۔ کانٛہہ چھُ آسان أچھ ہُنٛد ڈاکٹر، کانٛہہ چھُ ENT۔ چلو، ENTیَس منٛز تہِ توتہِ چھِ تھٲومٕتۍ ترٛےٚ جوٗڑِتھ تَتھ منٛز۔ اَکھ گوٚس کَن، بیٚیہِ گٔیَس نَس، بیٚیہِ گوٚس ہوٚٹ۔ ENT گوٚو نہٕ سُے۔ أڈجَن ہُنٛد ڈاکٹر چھُ الگ، مُسلُک ڈاکٹر چھُ الگ، رَگَن ہُنٛد ڈاکٹر چھُ الگ، دَنٛدَن ہُنٛد ڈاکٹر چھُ الگ۔ پَتہٕ چھُ أنٛدرٕ دِلُک ڈاکٹر گوٚو الگ، شوٗشُک ڈاکٹر گوٚو الگ، أنٛدرَمَن ہُنٛد ڈاکٹر گوٚو الگ، میادُک ڈاکٹر گوٚو الگ۔ یوٗت چھُ وسیع علم۔ اِنسان چھُ عالمِ اصغر۔ کیٛاہ چھُ؟ یُس یہِ عالم یِوان اَسہِ بوزنہٕ گوٚو عالمِ اکبر۔ یہِ سورُے چھُ تنہا اکھ اِنسان۔ بلکہِ تَمہِ علاوٕ کروڑ بوٚدُے علاوٕ۔ تَمہِ علاوٕ کیٛازِ؟ زٔمیٖنَس منٛز چھی نہٕ تِم راز، آسمانَس منٛز چھی نہٕ تِم راز، پہاڑن منٛز چھِنہٕ تِم راز کِہیٖنۍ، یِم راز حضرت اِنسانَس منٛز چھِ۔ کَتھ منٛز چھِ؟ کَتھ منٛز چھِ؟ آ، پروردگار سٕنٛدٮ۪ن رازن ہُنٛد خزانہٕ چھُ حضرت اِنسان۔ پرٛٮ۪تھ کانٛہہ نہٕ کینٛہہ، مگر خۄداے سٕنٛدۍ ٹٲٹھۍ انبیاء اولیاء، یِمن پٮ۪ٹھ وحی نٲزِل گٔے، کیٛاہ علوم آسن تِمن۔ فَأَوْحَىٰ إِلَىٰ عَبْدِهِ مَا أَوْحَىٰ۔ پتہٕ سوٗز شیٚچھ پروردگارن، وحی کٔرٕن پننِس بندے خاصس پٮ۪ٹھ، یہِ تٔمۍ پروردگارن یوٚژھ۔ لَقَدْ رَأَىٰ مِنْ آيَاتِ رَبِّهِ الْكُبْرَىٰ۔ تٔمۍ صاحبن وٕچھ بجہِ بجہِ نِشٲنی۔ اکھ بُزرگ چھُ فرماوان، ساینسدانو کیٛاہ وُچھ؟ ساینسدانو تِمو کیٛاہ وُچھ؟ یہِ وُچھان چھِ عارفیٖن پننہِ نظرِ بٲطنہٕ سۭتۍ۔ یہِ عارفیٖن وُچھان کَمہِ سۭتۍ؟ نہ حض، آسمانو تہِ ہیوٚر تام چھِ تِہنٛز نظر گژھان نظرِ بٲطن۔ سۄ مخلوٗق چھِ تِم وُچھان یُس نہٕ ڈِسکوری منٛز چھِ آز تام آمژٕے۔ حالانکہ آز تہِ چھِ سمندر تہِ چھٲنِکھ، کیٛاہ؟ سمندر تہِ چھٲنِکھ۔ مگر عارفیٖنن نظر چھِ خبر کوتاہ۔ خلاصہٕ چھُ یہِ کہِ ییٚمِس اِنسانَس منٛز یوٗت علم آسہِ، تٔمِس گژھِ تیٖژ معرفت آسٕنۍ کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ یوٗت علم تٔمِس آسہِ۔ بہرحال، ڈاکٹر صٲبُن کَتھ ٲس چلان۔ مےٚ ووٚن ڈاکٹر صٲبَس، دوٚپمَس، ڈاکٹر صٲب، ژےٚ گٔژھٕے آسٕنۍ سٮ۪ٹھاہ معرفت خۄداے سٕنٛز۔ آسٕنۍ تہِ گژھِ۔ کیٛازِ تُہۍ چھِو وۄنۍ اِنسان مُژراوان أنٛدرٕ، چھُنہٕ حض؟ تِم چھِ أنٛدرٕ وٕچھان، اَسہِ چھُنہٕ شوٗش وٕچھمُتُے اِنسانَس أنٛدرٕ کَتٮ۪تھ چھُس آسان۔ نہ چھُس وٕچھمُت کرٛیٚہن مازٕے، نہ چھُس وٕچھان بَکہٕ، نہ چھُس وٕچھان أنٛدرَمٕے کِہیٖنۍ، اَسہِ چھُ نیٚبٕرۍ کِنۍ وٕچھُن اِنسان۔ مگر یِمو چھُ اِنسان وٕچھمُت أنٛدرٕ تہِ کیٛاہ؟ آ، یِم چھِ پَران تہِ کِتابہِ منٛز تہِ ہُتھ کٲٹھۍ تہِ۔ دٮ۪ماغَس کۭتیٛاہ قٕسٕم چھِ، کُس کَتٮ۪ن چھُ، أچھَن ہُنٛد کارخانہٕ کیٛاہ چھُ أنٛدرٕ سورُے۔ پَتہٕ چھُ عقل حٲران گژھان، اللہ تعالیٰ کِتھ کٲٹھۍ چھُ اِنسان بَنومُت۔ یَپٲرۍ کِنۍ چھُ ساینَس تہِ وَنان، اِنسان ہسا چھُ سیلن پٮ۪ٹھ بَنیومُت۔ کَتھ پٮ۪ٹھ؟ یہِ چھُ مۄکلان تہٕ نٔے نٔے سیل چھِ پرٛانٮ۪ن سیلن ہٕنٛز جاے پَتھ پَکھ۔ بوٗٹھ چھیٚنۍ ہَتہٕ بٔدی آز تام، ساسہٕ بٔدی چھیٚنۍ نا، کھۄر چھِ تِمَے۔ کیٛاہ؟ چھِنہ کھۄر تِمَے؟ سانہِ یِم ماجہِ بیٚنہِ چھِ بانہٕ چھَلان، توٚتام ٲسۍ تِم چھَلان بانہٕ، پَتہٕ ٲسۍ دِوان میٚژِ ہُڑ، کیٛاہ؟ یا گاسہٕ ہُڑ۔ پَتہٕ آے تِم نایلانو تِم ہُرۍ حض۔ پَتہٕ أنِکھ تِم شِشتٕرٕ سٹیٖل ہُرۍ۔ تِم بانہٕ تہِ مۄکلے گٔلِتھ۔ چھا؟ اَتھ چھُ موٗجوٗد کیٛاہ چھُ؟ یہِ گوٚژھ نا گَلُن۔ مگر یہِ چھُ خۄداے سُنٛد کارخانہٕ۔ یہِ چھُ خۄداے سُنٛد شاہکار مخلوٗق۔ یہِ چھُنہٕ گَلان کِہیٖنۍ۔ کیٛاہ نظام آسہِ، یہِ چھُ اللہ تعالیٰ ہَس پَتہ۔ بہرحال، مےٚ ووٚن أمِس ڈاکٹر صٲبَس، یہِ کیٛاہ وجہ گوٚو؟ دوٚپُن، اَتھ منٛز چھُنہٕ میون قصوٗر کِہیٖنۍ، قصوٗر چھُ میٲنِس مٲلِس۔ یِہوٚے کَتھ ٲس مےٚ وَنٕنۍ۔ قصوٗر چھُ میٲنِس۔ مےٚ چھُ چٲنِس مٲلِس کیٛاہ قصوٗر اَتھ منٛز؟ تہٕ میٲنِس مٲلِس اوس تمنا کہِ میون نیٚچوٗ گوٚژھ گژھُن ڈاکٹر۔ اَتھ تہِ گٔے مےٚ واریاہ ؤری۔ تہٕ مےٚ ٲس پابنٛدی، بہٕ ہٮ۪کہٕ ہا نہٕ مٔشیٖد منٛز گٔژھِتھ کِہیٖنۍ۔ کیٛاہ؟ بہٕ ہٮ۪کہٕ ہا نہٕ کُنہِ دیٖنی کِتابہِ اَتھٕ لٲگِتھ کِہیٖنۍ۔ أمۍ خۄداے سٕنٛدۍ بنٛدن، نہ چھِ أمۍ قٲیدٕ پوٚرمُت، نہ چھِ أمِس، مےٚ چھَنہٕ پتہ کہِ اَمہٕ سپارٮ۪ن اوس سا کانٛہہ سوٗرٕ یاد کِنہٕ کِہیٖنۍ، سُہ کَتہِ گژھِ اَسہِ یاد؟ کَرِہَن سکوٗل وٲلۍ، تَتہِ ییٚلہِ نہٕ اوسُے یہِ سیلبس، سیلبس منٛز چھُیی نہٕ تَتہِ یہِ۔ وۄنۍ یہِ کَرِ ہے یاد تہٕ کَتہِ کَرِ ہے؟ مٔشیٖد منٛز گژھنُک اوس نہٕ اِجازت، مکتبس منٛز گژھنُک اوس نہٕ اِجازت، بِلکُل نہٕ کِہیٖنۍ۔ ژٕ بناو گۄڈٕ پنُن کیریَر۔ چلو ٹھیٖک چھُ، مٲلۍ سُنٛد تمنا گوٚو پوٗرٕ، مگر أمِس نوجوان سُنٛد ایٖمان گوٚو سورُے کیٛاہ؟ ضایع۔ وۄنۍ اوس تٔمِس پننہِ جایہِ احساس، مےٚ کیٛاہ گوٚو۔ اس لیے چھُ کُنہِ ساتہٕ مول موج تہِ دُشمن بنان پننِس اولادس۔ اَمہِ دُنیہٕچ چھےٚ زبردست فکر۔ کیٛاہ؟ ہن کھنٛڈ چھس آسان پنُن لالچ تتھ منٛز، پنُن چھُ آسان زیادٕ پہن لالچ کہِ رۄپیہِ زینہِ، پتہٕ رٹہٕ بہٕ حلمس منٛز۔ بیٚیہِ دَپن، ہے، یہِ حظ چھُ جج صٲبُن مول۔ کٔمۍ سُنٛد؟ اچھا، اچھا، جج صٲبُن مول، اہن حظ، آ، اچھا۔ یہِ حظ چھُ ڈاکٹر صٲبُن مول، ڈاکٹر صٲبُن مول حظ آو۔ مطلب، یعنی کہِ ییٚلہِ میون نیٚچوٗ تحصیلدار آسہِ، ڈی سی آسہِ، بوٚڑ افسر آسہِ، مٲلِس چھُنہ احترام، چھُس یی۔ کُنہِ ساتہٕ چھُ یی آسان تٔمِس۔ مےٚ اوس دوست حظ أکِس جایہِ، مےٚ ووٚن تَہَنٛدِس نیٚچوِس، مےٚ دوٚپ، "ژٕ کیٛاہ کران؟" دوٚپُن، "ہے، بہٕ چھُس یہِ علم پران جہاز ران بننُک، پایلاٹ۔" مےٚ دوٚپُس، "تۄہہِ چھُ خۄدایَن ییٖژ دولت دِژمٕژ، وۄنۍ کَتہِ چھُے یِتھ پٲٹھۍ یوٗت دوٗر گژھُن پَتہٕ ہیٚچھنہِ؟" دوٚپُن، "مٲلِس چھُ شوق۔" کٔمِس؟ بس مٲلِس چھُ یُتُے شوق کہِ لُکھ گٔژھۍ وَنٕنۍ کیٛاہ تام، أمِس چھُ نیٚچوٗ پایلاٹ، کیٛاہ چھُس؟ چلو، بہرحال ٹھیٖک چھُ، روزگار گژھِ آسُن پرٛٮ۪تھ کٲنٛسہِ، محتاج گژھِ نہٕ بیٚیِس آسُن کینٛہہ تہِ۔ خلاصہٕ چھُ یہِ کہِ یِتھ کٲٹھۍ أسۍ پننٮ۪ن اولادن ہٕنٛدِ دُنیہٕچ فِکر چھِ، کاش اگر اَمیُک دٔہِمہٕ حصہٕ، کیٛاہ؟ دٔہِم حظ، دٔہِم حصہٕ۔ یہِ فِکر آسہِ ہے کہِ یہِ گوٚژھ ایٖمانس پٮ۪ٹھ روزُن، کیٛاہ؟ خطرٕ اوس نہٕ اَسہِ کِہیٖنۍ۔ ایٖمان روزِ ہے سون محفوٗظ۔ مگر ییٚلہِ نہٕ مٲلِس ماجہِ پانس پننہِ قبرِ ہٕنٛز فِکر ٲس، پننہِ ایٖمانٕچ فِکر ٲس، اولاد سٕنٛز فِکر کیٛاہ کرِ؟ مےٚ نِش آو کینٛہہ دۄہ برونٛٹھ جوانا اکھ، دوٚپُن، "بہٕ چھُس ہالینڈ کران کٲم۔" کتہِ؟ ہالینڈ چھُ مُلک اکھ۔ "بہٕ گژھٕ وۄنۍ توٗرۍ بیٚیہِ، وۄنۍ وَن کینٛہہ وظیفہ، کینٛہہ کلمات دِ، مےٚ گوٚژھ ایٖمان روزُن محفوٗظ۔" مےٚ دوٚپُس، "تتہِ وَن تہٕ مُسلمان کۭتیاہ؟" دوٚپُن، "مُسلمان چھِ کمٕے تتہِ۔" مےٚ دوٚپُس، "باقٕے کٕم؟" دوٚپُن، "باقٕے کرسچن۔" مےٚ دوٚپُس، "یِم تتہِ مُسلمان چھِ، تِمن چھا کینٛہہ دیٖنس سۭتۍ تعلق؟" دوٚپُن، "پرٛانٮ۪ن چھُ، کُنہِ حدس تام چھُ۔" مےٚ دوٚپُس، "نَیَن ہُنٛد حال؟" دوٚپُن، "نَیو منٛز چھُنہٕ کٕہٕنۍ مُسلمان، نَیو منٛز چھُنہٕ، تِم چھِ سٲری ایتھِسٹ بَنیمٕتۍ۔" ایتھِسٹُک معنی گوٚو، تِم چھِنہٕ خۄدایَس تہِ مانان کِہیٖنۍ۔ مےٚ دوٚپ، "تِمن کیٛاہ دٔلیٖل گٔے؟" دوٚپُن، "نہ حظ، مۄکلیو۔" دوٚپُن، "تَتہِ چھُنہٕ وۄنۍ، نَیو منٛز چھُنہٕ کٕہٕنۍ مُسلمان۔ نَیو منٛز چھُنہٕ۔" حالانکہِ یِم چھِنہٕ انگوٗٹھا چھاپ کینٛہہ، یِمو چھِ بَجہِ بَجہِ ڈگری کٔرمٕژ، مگر ایٖمانٕے گوٚو ختم۔ کینٛہہ کال برونٛٹھ آیہِ یورٕ جماعت اکھ لندنہٕ پٮ۪ٹھ، علماء ٲسۍ تتھ منٛز، بیٚیہِ تہِ ٲسۍ کینٛہہ۔ سوٚمبرٲے تِمو أسۍ شہرس منٛز انگلش میڈیم وٲلۍ، بیٚیہِ سوٚمبرٲیِکھ أسۍ مولوی۔ کٔر تِمو اَسہِ نصیحت زبردست۔ دوٚپُکھ، أسۍ ہسا وَنو تۄہہِ تجرُبہٕ۔ تجرُبہٕ کیٛاہ؟ کہِ لندنس منٛز کیٛاہ گوٚو مُسلمانن۔ یہِ ووٚن تِمو تَمہِ دۄہ، تَنہٕ تہِ گٔے واریاہ ؤری۔ بہٕ تہِ اوسُس تَتھ منٛز۔ مےٚ تہِ ٲس شیٚش وٕچھمٕژ، بہٕ تہِ گوس۔ تہٕ أسۍ گٔے لندنہٕ کٮ۪ن مُسلمانن، تِم علماء۔ دَپیوکھ، یِم چھِ دۄہَس گژھان مِشنٔری سکوٗلن منٛز، انگریز سکوٗلن منٛز۔ یِہِنٛدِ ایٖمانٕچ کٔرِو فِکِر۔ صُبحٲے سوٗزِکھ مکتبس منٛز یِم تُہۍ أڑِس أڑِس گنٹس۔ تِمو مون نہٕ کینٛہہ۔ تِمو دوٚپ، ہے، وۄنۍ چھا ملہٕ بنُن سارنٕے شُرٮ۪ن، گٔژھِو کھٔسِو، کَرن پانے۔ نتیٖجہٕ درٛاو، ییٚلہِ 10 ؤری، 12 ؤری، 13 ؤری گٔے، تہٕ یِم تِہِنٛدۍ یِم اولاد ٲسۍ، لڑکہٕ کیو لڑکی، تِم بنے سٲری کرسچن۔ کیٛاہ بنے؟ اَنٛد ہٮ۪تھ مۄکلیو قصے۔ ہُمن آیہِ وۄنۍ أچھ مُژراوُن، افسوس، سانٮ۪ن اولادن اسلامٕے دیٖنٕے ختم گوٚو۔ یہِ وۄنۍ یِمن امہِ پتہٕ لۄکٕٹۍ بچہِ ٲسۍ، تِہنٛز پیٚیَکھ فِکِر، کم از کم یِم گٔژھۍ روزٕنۍ کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ کوٚرُکھ زارٕ پار علماء کرامن۔ تِمو دوٚپُکھ، اَسہِ برونٛٹھٕے وَنیو، تَمہِ ساتہٕ کیٛازِ آوٕ نہٕ سمجھ؟ دوٚپُکھ، وۄنۍ کٔرِو کینٛژھا، نٔو نسل بچٲیِو۔ دوٚپُکھ، کٔرِو سا مکتبن منٛز، سوٗزِکھ سا یِم۔ کٔرِکھ مکتب چالوٗ، ٲسۍ پتہٕ تِمن مکتبن منٛز، بنوو تِمو اکھ سیلبس اکھ۔ تِمو اوس سُہ سیلبس سۭتۍ تہِ أنمٕژ تِم کِتابہٕ۔ ییٚمہِ ترتیٖب پرناوُکھ یِم قرآن پاک، قاری قرآن بنن یِم۔ یُس 12 ؤرین پرِ، کٔژن؟ صُبحس گنٹس گنٹس 12 ؤرین، سُہ ہسا بنہِ حافظ کلام اللہ۔ کیٛاہ بنہِ؟ بیٚیہِ بنہِ سُہ اچھا خاصا عالم۔ چلیو سلسلہٕ۔ صُبحن شامن ٲسۍ یِم بچہِ یِوان، بچی یِوان۔ الحمدللہ رب العالمین، تِہُنٛد ایمان روٗد محفوٗظ۔ کینٛہہ کال برونٛٹھ اوس مےٚ اکھ جوان کران فون، دوٚپُن، ہے، مےٚ چھُ بٕڈبب بٮ۪مار تہٕ دُعا کر۔ مےٚ دوٚپُس، چلو ٹھیٖک چھُ۔ دادا اوسُس کِنہٕ نانا اوسُس۔ پتہٕ گوٚو کینٛہہ کال، دوٚپُن، سُہ گُزریو فونس پٮ۪ٹھ۔ مےٚ دوٚپُس، چلو، انا للہ و انا الیہ راجعون، خۄداے کٔرِنَس مغفرت۔ منٛزٕ گوٚو کینٛہہ کال، دوٚپُن، ہے، مےٚ وُچھ خوابس منٛز یہِ بٕڈبب۔ تہٕ مےٚ کوٚر أمِس یہِ الیک سلیک، أتھۍ سۭتۍ ووٚنُن، مےٚ دوٚپُس، یہِ ہسا ٹاٹھے اوس سا وَنان، لالہٕ اوس سا وَنان؟ تہٕ دوٚپُس، کیٛاہ حالہ چھُ چون؟ ژےٚ سۭتۍ کیٛاہ معاملہٕ گوٚو۔ مےٚ دوٚپُس، ژےٚ ٲسیا پتہ خوابس منٛز یہِ چھُ گُزریومُت؟ دوٚپُن، بِلکُل، خوابس منٛز، نتہٕ ما چھُ یاد آسان خوابس منٛز؟ مےٚ اوس یاد یہِ چھُ گُزریومُت۔ تٔمۍ دوٚپُس، اَسہِ گژھِ مغفرت، اَسہِ، مگر تۄہہِ چھُو خطرٕ۔ یہِ چھُ بٕڈبب ونان أمِس زُرِس پننِس، دوٚپنس، اَسہِ گژھِ مغفرت، مگر تۄہہِ چھُو خطرٕ۔ کٕمن؟ جوانن۔ وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ بٕڈن ٲس فِکر پننہِ ایٖمانٕچ، ٲس کیٛاہ کِنہٕ نہٕ؟ آز اوس أکِس جایہِ علماء کرامن ہُنٛد اجتماع، تتھ منٛز فرموو أکۍ عالمِ دیٖنن روایت۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس بندٕ صبحٲے پرِ، رضینا باللہ تعالیٰ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا، یقین سان، کمہِ سان؟ یقین تہٕ پژھ آسٮ۪س۔ امیُک معنی کیٛاہ گوٚو؟ رضینا باللہ تعالیٰ ربا، امیُک معنی گوٚو، أسۍ چھِ رٲضی، أسۍ چھِ خۄش باللہ تعالیٰ ربا، کہِ اللہ تبارک تعالیٰ چھُ سون رۄب، أسۍ چھِن سُہ رۄب مانان۔ رۄبُک معنی گوٚو، ییٚمۍ اَسہِ پٲدٕ کٔرۍ، یُس اَسہِ رَچھان چھُ۔ پٲدٕ یوت کٔرِن نہٕ کینٛہہ، بلکہِ مےٚ ؤنۍ تو، اگر آکسیجن بنٛد گژھِ، اَسہِ منٛز کُس روزِ؟ اگر آبٕے ختم گژھِ، یا اَتھ آبَس گژھِ کینٛہہ، اَسہِ منٛز کُس روزِ؟ اگر زٔمیٖن منٛز کِہیٖنۍ کھسہِ نہٕ، پرٛون کۭتِس کالَس پوش؟ گوٚو، پروردگار چھُنہٕ اَسہِ صرف پٲدَے یوت کران کینٛہہ، تَمہِ پَتہٕ کیٛاہ چھُ؟ پرورش کران، واتناوان کمالَس، بیٚیہِ چھُ حفاظت تہِ کران۔ وُمبٕر گٔے أسۍ بوزان کنہٕ پِنۍ، گوٚو نا بوزُن؟ وٕچھ تہِ واریاہ لَٹہِ۔ سٲری چھِ شۄنٛگان، کٲنٛسہِ ژَلہِ نہٕ کَنَس منٛز کنہٕ پِنۍ۔ گٔژھۍ نا 5-10 نفر گٔژھۍ نا ییٚتہِ کھڑا، تھاو مےٚ حظ ژٔمٕژ کنہٕ پِنۍ۔ توتہِ کم از کم 10% گٔژھۍ کھڑا گژھٕنۍ۔ ہتہٕ منٛز گژھِ نا اکھ تہِ کھڑا، ساسہٕ منٛز ما گژھِ اکھ کھڑا کُنہِ ساتہٕ کانٛہہ لچھِ منٛز، ہے مےٚ حظ ژاے کنہٕ پِنۍ کتھ منٛز؟ سٲرسٕے نژِ کنہٕ پِنۍ، مگر اورٕ دِیَس نہٕ اژنہٕ کِہیٖنۍ۔ ملٲیِک چھِ رٲچھ، کیٛاہ چھِ؟ آز چھِنہٕ وۄنۍ زَوٕ کِہیٖنۍ، پرٛانہِ زمانہٕ آسہٕ۔ تِم آسہٕ نژان سٲرسٕے۔ کٲشِرۍ ٲسۍ وَنان، ستن شاندن چھِ پھیران زوٚو۔ مگر کنَس منٛز یِیَس نہٕ اژنہٕ۔ یہِ چھُ خۄدٲیی نظام، چھا؟ نَتہٕ چھُ حکیٖمو لیوٚکھمُت کِتابَن منٛز کہِ ییٚلہِ ہسا اِنسان شۄنٛگہِ، تٔمِس پَزِ کَنَن منٛز تھاوُن پھَم۔ کیٛاہ پَزِ تھاوُن؟ کَمہِ موٗجوٗب؟ أمِس ما آسہِ کیوٚم ویوٚم اور؟ مگر کٕہٕنۍ چھُنہٕ پھَم تھاوان کَنَن منٛز۔ کیٛاہ چھُ خۄداے سٕنٛز حفاظت تہٕ رٲچھ؟ تہٕ اَمیُک معنی گوٚو، رضینا باللہ تعالیٰ ربا، أسۍ چھِ رٲضی تہٕ خۄش اَتھ کَتھِ، اللہ تبارک تعالیٰ سون رۄب، وبالاسلام دینا، سبحان اللہ، أسۍ چھِ رٲضی تہٕ خۄش، سون دیٖن چھُ دیٖنِ اسلام، أسۍ چھِ رٲضی خۄش اَتھ کَتھِ پٮ۪ٹھ، وبمحمد صلی اللہ نبیا ورسولا، کہِ حضرت محمد صلی اللہ علیہ وسلم چھِ نبی تہِ تہٕ رسول تہِ۔ یِم کلمات کٔمۍ چھِ گۄڈٕنیتھ ؤنۍمٕتۍ؟ سبحان اللہ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تِم آیہِ اَکہِ دۄہ تورات ہٮ۪تھ، مدینہ پاکس منٛز ٲسۍ، در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ بیٖٹھۍ مجلس منٛز، تشریف فرما چھِ پانہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم اور حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھِ اَتہِ، بیٚیہِ چھِ باقٕے صحابہٕ صٲب۔ تورات مٕژرٲوٕکھ، ہیٚژٕکھ پرٕنۍ۔ وجعل یقرأ، چھِ پران تورات بڑِ بڑِ۔ نظر کُکُن چھکھ؟ توراتس کُن۔ وٕچھان چھِ، اکھ ورق پوٚرُکھ، پھِرُکھ، پران چھِ بیٚیہِ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، سُہ چھُ ترٛاوان اکھ نظر رویہِ مبارکس کُن رسول پاک صلی اللہ علیہ وسلم، بیٛاکھ نظر ترٛاوان حضرت عمر فاروقس کُن۔ اور یژھان چھِ حضرت عمر فاروق گوٚژھ تُلُن پنُن سرِ مبارک تھوٚد، بہٕ کرہس اتھ سۭتۍ اشارٕ، بند کر یہِ۔ مگر تِمو تہِ تُل نہٕ پنُن سرِ مبارک تھوٚد۔ نبی کریم صلی اللہ علیہ وسلم چھُ خاموش، تِم چھِنہٕ فرماوان کِہیٖنۍ، مگر چہرے مبارکُک رنگ گوٚو متغیر، زبردست ناراض گٔے۔ صحابہٕ صٲبن اوس تران فکرِ، ییٚلہِ تِم ناراض گژھن، رویہِ مبارک کیُتھ چھُ آسان تَمہِ ساتہٕ۔ پتہٕ پرٛزناوان ٲسِکھ۔ ہُم چھِنہٕ تُلان سرِ مبارکٕے، توتہِ چھُ پران بیٛاکھ بیٛاکھ ورق۔ حضرت ابا بکر صدیقن آو زبردست جلال۔ تِمو پِلنوو یِتھ کٲٹھۍ اَتھٕ، اُکنُے پَہن اکھ ٹاس ترٛووُس ییٚتٮ۪تھ، ییٚتٮ۪تھ۔ فرموو، "ثقلتک امک"، کیٛاہ؟ "ثقلتک امک یا عمر، الا تری ما بوجہ رسول اللہ صلی اللہ علیہ وسلم۔" یہِ چھُ جملہ بد دعا اَکہِ قٕسمُک۔ اَمیُک معنی گوٚو، ووٚد یا ماجہِ، کیٛاہ؟ اہلِ عرب ٲسۍ وَنان یی، "ثقلتک امک"، موج ؤدنَے ژےٚ۔ واللہ اعلم، تَمیُک معنی کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ مٲنۍ تو یِتھ کٲٹھۍ کٲنٛسہِ وَنان جانہٕ مرگ گژھنہٕ یا بیٚیہِ کینٛہہ، ووٚد یا ماجہِ، "ثقلتک امک" یا "ثقلتک ثواقلہ"، وَدَن واجنہِ ؤدنَے وَنان۔ ژےٚ چھے نا نظرٕے رویہِ مُبارکَس کُن؟ بس، اَتہِ دِژ نظر رویہِ مُبارکَس کُن حضرت عمر فاروق۔ تورات کٔرٕن بنٛد، کیٛاہ کٔرٕن؟ امام بخاری علیہ رحمہ چھُ فرماوان، اگر سا شاگردس غلطی گژھِ، کیٛاہ گژھٮ۪س؟ کۄٹھٮ۪ن پٮ۪ٹھ بِہِتھ گژھِ معٲفی ہیوٚن۔ اَتٮ۪ن بیٖٹھۍ کۄٹھٮ۪ن پٮ۪ٹھ حضرت عمر فاروق رضی اللہ عنہ۔ اوٚتام کیٛاہ ٲسۍ؟ دُزانو ٲسیا، ژار زانو ٲسیا؟ کۄٹھٮ۪ن پٮ۪ٹھ بِہُن کیٛاہ معنی گوٚو؟ کۄٹھٮ۪ن پٮ۪ٹھ چھُنہ کانٛہہ بیٚہوان پتہٕ گژھان کھڑا۔ یِتھ کٲٹھۍ کانٛہہ اتحیاتس آسہِ نہ، پتہٕ روزِ کھڑا ہیوٗ۔ کوٚٹھۍ چھِ کتھ سۭتۍ؟ زٔمیٖنس سۭتۍ۔ بس۔ أتی کیٛاہ پوٚر تِمو؟ رضینا باللہ تعالیٰ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ چھُ دۄہراوان یِہوٚے کیٛاہ؟ اَکہِ لَٹہِ پوٚرُکھ نہٕ کینٛہہ، بلکہِ کیٛاہ؟ دۄہراوُن کیٛاہ گوٚو؟ بار بار پَرُن، رِپیٖٹ کَرُن یِہوٚے۔ بار بار، بار بار۔ یہِ چھِ معٲفی، کیٛاہ چھِ؟ مگر معٲفی کیٛاہ؟ اَکھ گوٚو، یا رسول اللہ، حض غلطی حض گٔے، معاف کٔرِو حض۔ نہ، نہ، یہِ نہٕ کینٛہہ، غلطی حض گٔے، معاف کٔرِو۔ فرمووُکھ، رضینا باللہ تعالیٰ ربا۔ أسۍ چھِ رٲضی تہٕ خۄش، سون رۄب چھُ حضرت اللہ، اَسہِ چھُنہٕ بدل کانٛہہ رۄب، نہ تسلیٖمٕے تہٕ نہ چھِ أسۍ منظوٗرٕے تہٕ نہ چھِ أسۍ تلاشی بیٚیہِ کٲنٛسہِ رۄبہٕ سٕنٛز۔ وبالاسلام دینا، سون دیٖن چھُ دیٖن اسلام، أسۍ چھِ رٲضی تہٕ خۄش، باقٕے کُس دیٖن آسہِ، اَسہِ چھُنہٕ سُہ منظوٗر، بس دیٖن اسلام۔ وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ بیٚیہِ چھِ أسۍ اَتھ پٮ۪ٹھ رٲضی، سون نبی چھُ نبی اکرم صلی اللہ علیہ وسلم۔ مٔنٛجِکھ معٲفی کیٛاہ؟ أہنٛزِ معٲفی منٛگنہٕ سۭتۍ گوٚو یُس یہِ ناراضگی گٔے رسول اللہ صلی اللہ علیہ وسلم، اَتھ گٔے کمی۔ پتہٕ فرموس، یابن الخطاب، کیٛاہ؟ اے خطاب سٕنٛدۍ صاحبزادٕ۔ اہلِ عرب ٲسۍ عموٗماً مٲلِس کُن نسبت کران فٹافٹ۔ یابن الخطاب، اے خطاب سٕنٛدۍ صاحبزادٕ۔ فرموس، ژٕ آکھا تورات ہٮ۪تھ سٲنِس خدمتس منٛز؟ فرموس، اگر صاحبِ تورات پانہٕ تہِ یی، کُس؟ صاحبِ تورات کُس گوٚو؟ موسیٰ علیہ الصلوۃ والسلام، ییٚمِس پٮ۪ٹھ تورات نٲزِل۔ فرموس، اگر صاحبِ تورات پانہٕ تہِ یی، کیٛاہ یی؟ لۄکٕٹ ہستی ما چھِ؟ کلیم اللہ چھُ، کیٛاہ چھُ؟ خۄدایَس سۭتۍ کلام کرُن چھُنہٕ لۄکٕٹ کتھ کینٛہہ، رۄبَس سۭتۍ کلام کرُن قرآنِ پاکس منٛز چھُ۔ کلیم اللہ چھُ۔ اگر کلیم اللہ پانہٕ یی، صاحبِ تورات یی پانہٕ، فرموس، میانہِ اتباع ورٲے چھَس نہٕ چارَے کانٛہہ۔ یعنی تٔمِس تہِ پیٚیہِ مے پتہٕ پتہٕ پکُن۔ تورات چھِ تھاوٕنۍ احترام سان طاقچس پٮ۪ٹھ۔ تٔمِس چھِ میٲنۍ اتباع کرٕنۍ، تَمہِ ورٲے چھُس نہٕ چارٕ کِہیٖنۍ۔ فرمووُکھ، اگر تُہۍ مےٚ ترٲیِتھ موسیٰ علیہ السلامس پتہٕ پتہٕ پٔکِو، اگر تُہۍ، لضللتم، کیٛاہ؟ یقیناً گٔژھِو گمراہ۔ کیٛاہ گٔژھِو؟ سوال، تِم تہِ نبی آسن؟ فرمووُکھ،